توتہِ کر مےٚ سۭتۍ دَس پوٗسی۔ اَکوے۔ آ، ییٚتٮ۪تھ۔ یہِ چھُ، نہ، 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 لوٚکھ نہٕ کینٛہہ، یہِ گٔے پہلوان سٕنٛز تھپھ۔ یہِ کیٛاہ چھُ آسان؟ ییٚلہِ مےٚ أمِس برٛٮ۪کھ کوٚر، یہِ ووٚتھُس، ڈی I جی، کیٛاہ دٔلیٖل؟ دوٚپنَس، ہے، یہ ٹُٹ گیا۔ ٹُٹ گیا۔ پَتہٕ مون نہٕ أمۍ مےٚ سۭتۍ دَب کَرٕنۍ کِہیٖنۍ۔ تُہۍ چھِو اَمِکۍ وۄستا، تۄہہِ چھو پَے یہِ۔ آز چھِ اَسہِ نوجوان سٲنۍ دوس، سانہِ پُیہِ ہِنٛدۍ، تِم چھِ کَران، جِم چھِ تِم کَران، بِلکُل۔ تِم چھِ مُختٔلِف دوا کھٮ۪وان، تِمَن چھِ انگریزی پٲٹھۍ سپلِمٮ۪نٛٹ وَنان۔ پہلوانَس یہِ غذا گژھِ ہے آسُن، تُہۍ کِتھ کٔنٮ۪تھ ٲسِو پَنُن پان تھاوان مینٹین کٔرِتھ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھِ کران تُہۍ سٲری دوس ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو سلامت۔ آمین۔ یہِ چھُ ییٚمہِ 2024 ؤریُک سُہ بہتریٖن ویٖڈیو بنن وول، تِکیازِ کہِ أسۍ چھِ وٕچھان جوان، یہِ چھُ گۄڈٕنیُک تیُتھ ویٖڈیو یتھ منٛز أسۍ نوجوانن منٛز باگن کتھ چھِ کران تٔمِس أکِس پہلوانس سۭتۍ، ییٚمۍ زن کٔشیٖرِ ہُنٛد ناو پننِس دورس منٛز واریاہ زیادٕ مشہوٗر چھُ کوٚرمُت۔ یِہُنٛد ناو چھُ محمد اسماعیل میٖر صٲب، یِم چھِ پُلوٲمۍ کِس وامپوٗرہ علاقس منٛز روزان۔ بِلکُل، بِلکُل، وامپوٗرہ۔ محمد اسماعیل میٖر صٲب، تۄہہِ کیٛاہ وٲنٛس آسہِ وٕنکیٚس؟ جناب، مےٚ ووٚن یہِ، یۄس یہِ میٲنۍ وٲنٛس چھِ، یہِ آسہِ 110، نَتہٕ آسہِ 104۔ یِژٕے گژھِ فرق، زیادٕ گژھِ نہٕ کینٛہہ۔ مےٚ یِم شاگرد ٲسۍ، ییٚتہِ ٲسۍ کٔشیٖرِ منٛز ٲسۍ مےٚ شاگرد، بڈگامہِ تہِ ٲسۍ، تِم تہِ ٲسۍ اَسے نِش۔ پَتہٕ ٲسۍ یِمَن پانہٕ ؤنۍ کَران ٹَگ، یورٕ گٔیے پُلوٲمۍ ڈِسٹرکُک، ہورٕ گٔیے بڈگامہِ کِنۍ۔ پَتہٕ ٲسۍ یِم دَپان، أمِس ہا چھِ مٲتھٕر۔ کٔمِس؟ ییٚمِس چھِ مٲتھٕر۔ تَتہِ اوس اَکھ بوٚڑ کھڑ پوشا اَکھ، تٔمۍ دوٚپُکھ، سُہ اوس، کیٛاہ ٲسۍ تٔمِس وَنان، غنی نمتہٕلۍ۔ غنی نمتہٕلۍ اوس حضرت ڈِسٹرکٹ پریزیڈنٹ، تٔمۍ دوٚپُکھ، ہے، اگر تُہۍ وَنان چھِو أمِس چھُ مٲتھٕر، ہِندُستانَس منٛز چھِ تِم مٲتھرِ گٔے، یِم نِکراوان چھِ اِنسانَس، تیٚلہِ اَتھ تہِ آسان، اَتھ نہ سا چھَنہٕ مٲتھٕر وٲتھٕر لَگان کینٛہہ۔ اَتھ چھُ رہبری کانٛہہ کَتھ آسہِ، سۄ چھِ لَگان، یہِ نہٕ کینٛہہ۔ اسماعیل صٲب، ییٚمہِ ساتہٕ تُہۍ وۄنۍ زامٕتۍ چھِو، پَتہٕ پرٛٮ۪تھیو تُہۍ، بٔڑۍ گٔیو یا زوٚنِس پیوٚو۔ بِلکُل۔ تہٕ تَتھ زمانَس منٛز کیٛاہ اوس آسان شُغلہٕ کامہِ کار علاوٕ لُکَن؟ بِلکُل، بِلکُل۔ تَمہِ ساتہٕ اوس آسان، تَتہِ ما اوس یہِ غُربت ٲس آسان۔ یہِ ٲس تِژھ غُربت آسان، أسۍ ٲسۍ دَب کران، بہٕ اوسُکھ یِم ہیٚچھناوان یِمَن مقبرَن پٮ۪ٹھ۔ کُنہِ جایہِ آسہِ ہے یہِ جایہِ ہنا، تَتہِ حظ اوسُس بہٕ دَپان شامنَس شامنَس، اَکھ گوٚو شامنَس ڈیلی اَسہِ شامنَس شامنَس۔ کَمَن؟ بِلکُل ڈیلی اوس تمامَس ٲسۍ یِم یہِ کُشتی ٲسۍ کران۔ پَتہٕ ییٚلہِ میون ناو گوٚو وارٕ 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 معموٗلی ناو گوٚو۔ اہن حظ۔ پَتہٕ حظ ٲسۍ ییٚتہِ وہتورٕ اَتہِ کُشتی کران، بیٚیہِ ٲسۍ ییٚتہِ کیٛاہ چھِ وَنان، پکھر پورِ کُشتی کران۔ مےٚ کٔر گۄڈٕنیتھٕے اولہِ دفتر وہتورٕ۔ کَتہِ؟ مانِک شاہ صٲب۔ مانِک شاہ صٲبنہِ۔ ییٚلہِ مےٚ دَب کٔر، بُگامٕکۍ چھِ سُہ، تِم چھِ بڈگٲمِس سۭتۍ۔ اَتہِ یِم پہلوان یِمو کٔڑۍ، یِم پیٚوے مےٚ سٲری۔ پَتہٕ آو، تَتہِ اوس یِمَن زیُٹھ اَکھ پہلوان، مگر یہِ اوس اَمہِ ساتہٕ میٛانہِ، کٲشِر پٲٹھۍ وٕنکٮ۪ن مےٚ ریش چھُ، یہِ اوس یُتھُے۔ بس، أمۍ کیٛاہ تام کُنۍ اوس أمِس وَنان، تہٕ تٔمی کوٚر تہٕ أمِس نالَس تھپھ، دوٚپنَس، وۄنۍ چھے کَرٕنۍ ژےٚ۔ اگر ہسا یِم سٲری أمۍ پویی، وۄنۍ چھُے کَرُن ژےٚ۔ مےٚ دوٚپُکھ، ہے خلٲیکو، یہِ ہسا چھُ مٔرزیادٕ، ہُمِس سۭتۍ ہٮ۪کو نہٕ کٔرِتھ دَب وَب کینٛہہ۔ یہِ چھُ اَتہِ پٮ۪ٹھ گٔے پَتہٕ ووت ییٚتہِ پکھر پوٗر۔ پکھر پورِ اوس کٔشیٖرِ منٛز ٲس دۄن جایَن، اَکھ گٔیے وہتورٕ، بیٚیہِ گٔیے پکھر پوٗر۔ تِژھ پہلوان ٲسۍ نہٕ کُنہِ۔ ہُتہِ اوس نہٕ وٲری یِوان کَتہِ، پکھر پورِ اوس نہٕ وٲرۍ یِوان پہلوانَن کِہیٖنۍ۔ وارٕ وارٕ ٲسۍ تیٖتۍ ٲسۍ پہلوان آسان، کَمَن کَمَن پہاڑَن ہٕنٛد۔ بہٕ کیٛاہ چھُس وُنہِ تہِ وَنان، اگر مےٚ چھُ پانَس وٕنکٮ۪ن تہِ یوٗت ماس ٲسِتھ، بیٚیہِ چھُنہٕ مےٚ اَکھ دَنٛد تہِ درٛامُت تام۔ بہٕ اوسُس تِمَے دَنٛدٕے اوسُس بہٕ اَتہِ پٮ۪ٹھ وٕچھان۔ مےٚ وٕچھِو تُہۍ، مےٚ اوس اَتھ دوس اَکھ، أمی وہاب کھارُن، أمی ووٚن مےٚ، دوٚپُن، "وَل سا یَپٲرۍ گژھو شِکارَس۔" نیوٗنَس اورٕ، اورٕ اوٚنُس۔ أمۍ زٕ موٗرٕ کٔمۍ اَتھَس کٮ۪تھ۔ دوٚپُن، "تَلہ پہلوان اَکھ حظ ژاو۔" مےٚ دوٚپ، "اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَسہِ چھُ گَرِ مِسواک تی۔" دوٚپُن، "ژاو۔" آز چھُ مےٚ یوٗت وقت گوٚمُت، اَکھ دَنٛد چھُنہٕ مےٚ، ییٚلہِ اَکھ دَنٛد چھُ مےٚ پھُٹمُت۔ کَتہِ نہٕ؟ درٛامُت چھُنہٕ کینٛہہ۔ نہ، نہ، درٛامُت نہٕ کینٛہہ۔ بہٕ اوسُس کُلِس کران یہِ والان نا مےٚ نیام، سۄ پیٚیہِ یہِ ہیٚر، یہِ کہِ ییٚلہِ چھُنہٕ کرٛہنیار مےٚ یَپٲرۍ۔ اَہَن حظ، اَہَن حظ۔ سُہ پیوٚو یَتھ پٮ۪ٹھ، سُہ یہِ کیٛاہ۔ اَکھ ما چھُ کُنے؟ بیٚیہِ اَن ژٕ مکٲے اَن، کانٛہہ چیٖز اَن، ماز اَن، دوٚر ژٕ تہِ کھٮ۪تہٕ بہٕ تہِ کھٮ۪تہٕ، ژٕ وٕچھ واہ واہ۔ اچھا، یہِ پہلوانگی ٲس گۄڈٕ اصلی جموں کشمیٖرس منٛز، کٹھوعس منٛز گٔے یہِ، اتھ ٲسۍ ونان چھٲنٛژ۔ تہٕ پتہٕ ییٚلہِ کٔشیٖرِ آیہِ، سرِ بل ٲس، پالہٕ پورِ ٲس یا عٲلۍ کدلہٕ ٲس۔ بِلکُل، بِلکُل۔ تۄہہِ تانٮ۪تھ یتھ بڈگٲمۍ علاقس منٛز کِتھ کٔنٮ۪تھ وٲژ؟ آ، بوز ژٕ۔ بڈگٲمۍ نہٕ، یہِ گوٚو پُلوٲمۍ، یتھ پُلوٲمۍ علاقس۔ یہِ ٲس گۄڈٕ پتہٕ کتہِ، شہرٕ۔ اہن حظ۔ اتہِ ٲسۍ تٔمِس ٲسۍ ونان حبیب تموک۔ حبیب کوڈ، ہاں؟ آ، حبیب، آ، ہے، چھُ سٲرسٕے واقف۔ حبیب کوڈ اوس أمِس ونان۔ یہِ اوس یہِ اتھ گِنٛدان اتھ کبڈ، أمِس اوس نہٕ کٕہٕنۍ پوشان۔ پتہٕ گٔے کرٛٮ۪کھ، دوٚپُکھ، ہیا، وانپوریُک پہلوان سا آو، نٮ۪صٕف کٔشیٖر آیہِ اوٗرۍ، چھِ وٕٹھان، تیٚلہِ ما اوس نہٕ کُرسی وُرسی خاص کِہیٖنۍ۔ حضرت بندو پتہٕ ہسا دوٚپُکھ، ہے، ژٕ کر سا آو۔ تَتہِ ووٚن نہٕ مےٚ سۭتۍ کہِ یِمو شہرٕ کیو کٲنٛسہِ دَب کَرٕنۍ مےٚ سۭتۍ۔ دوٚپُکھ، ہے، نہ سا، أسۍ چھِ فُٹ بال گِنٛدان، بیٚیہِ چھِ کیٛاہ تہِ، مگر یہِ کُشتی چھِنہٕ کَران کینٛہہ۔ آ، 2 ؤرِیَن کٔر مےٚ تَتہِ کُشتی۔ کَتہِ؟ اَتھ بَٹہٕ مالنہِ اَڈَس منٛز، بَٹہٕ مالنہِ اَڈَس منٛز کٔر کُشتی۔ تَتہِ اوس نہٕ مےٚ بِلمُقابلہٕ یِوان کٕہٕنۍ۔ سارنٕے اوس ہوبَتھ، ہے، أمِس حظ چھُ کیٛاہ تام موتھٕر۔ مےٚ دوٚپ، ہے، مےٚ نہ چھَنہٕ موتھٕر ووتھٕر کِہیٖنۍ۔ اچھا، شہرَس منٛز چھِ اسماعیل کاک، اکھاڑا چھُ، اکھاڑا بِلڈِنٛگ یَتھ منٛز لگان اوس، سۄے اَکٕے اکھاڑا، وۄنۍ چھُنہٕ سۄ تہِ کِہیٖنۍ۔ تہٕ بیٚیہِ آسیو تۄہہِ بوٗزمُت، مےٚ باسان، کِکر سِنٛگھَس مُتعلِق، یُس مہاراجُن کُس تام پہلوان، سُہ چھُکھ پومُت کٔشیٖرِ منٛز۔ تَمہِ بوز، تَمہِ ساتہٕ۔ بیٚیہِ کٔشیٖرِ ہُنٛد چھُ اوسمُت بیٛاکھ تہِ کُس تام کِنٛگ کانٛگ چھِ تٔمِس ٲسمٕتۍ وَنان۔ تِم چھِو تۄہہِ بوٗزمٕتۍ؟ نہ، بوٗزمُت چھُ تہٕ مگر وٕچھمُت چھُم نہٕ مےٚ کینٛہہ۔ نہ، نہ، ؤلۍ وَنے افضل۔ اَہَن حظ۔ تِم چھِنہٕ مےٚ وٕچھمٕتۍ کِہیٖنۍ۔ تۄہہِ کۭژاہ دَبہٕ آسَن کَرِمَژٕ کَم از کَم؟ مےٚ آسَن کَرِمَژٕ شُمار روٚستُے دَب۔ بابا، یُس سُہ نیٚبرٕ پوٚژھ اوس، کِنٛگ خان۔ سُہ گوٚو دارا سِنٛگھ۔ دارا سِنٛگھ، سُہ توٚت تہِ واتو أسۍ۔ اچھا، وۄنۍ تُہۍ بَنیو پہلوان۔ یہِ پہلوانگی چھا وزن کِنہٕ یہِ چھُ کرتب؟ آ۔ وۄنۍ چھَنہٕ مےٚ اَکوے افسوٗس، مےٚ چھَنہٕ وٲنٛس کیٛاہ، وۄنۍ چھُس بہٕ مٔریادُم۔ یِم ژٕ ٹی وی منٛز چھُکھ، ژٕ چھُکھ وارٕ صحیح سٲری کَن۔ اہن حظ۔ یُس ٹی وی منٛز چھُکھ پہلوان وٕچھان، تہٕ اکھ اکھ پہلوان چھُ آسان ییٚمہِ کُلہِ تھزرٕ۔ خطر یپٲرۍ چھُ آسان۔ بیٛاکھ ہُہ چھُکھ آسان، یِم چھِنہٕ مُقابل دب کران یہِ کِہیٖنۍ۔ یِم چھِ کران سۄ بِزنِس کران۔ اگر مےٚ وٕنکٮ۪ن یہِ 10 ؤری برونٛٹھ آسہٕ ہَکھ ژٕ أمِس مسلس، بہٕ دَپہٕ ہے یِم اَنُکھ ژٕ۔ اگر یِم پہلوان چھِ، پہلوان گوٚو دۄیو منٛز چھُ أکِس گِرُن۔ بہٕ دَپہٕ ہے اَنُکھ ژٕ یِم بٔڑۍ پہلوان، یِم پہلوان چھِ، اَکھ اَنُن ژٕ بوٚڑ یُس 3 کویِنٹل آسہِ، یہِ نیٚبرِم۔ اِنشاء اللہ ژٕ وٕچھ زِ بہٕ یِمَن کَڑٕ بہٕ کُنُے اَکھ گٲنٛٹہٕ۔ ژٕ کر پننِس دٮ۪ماغس کٮ۪تھ، ژٕ تہِ وَنکھ، آ، یہِ چھُ صحیح کَتھ۔ تہٕ چوٗنٛکہِ تُہۍ چھِو اَمِکۍ وۄستاد، تۄہہِ چھو پَے یہِ۔ آز چھِ اَسہِ نوجوان سٲنۍ دوس، سانہِ پُیہِ ہِنٛدۍ، تِم چھِ کران، جِم چھِ تِم کران، تِم چھِ مُختٔلِف دوا کھٮ۪وان، تِمن چھِ انگریزی پٲٹھۍ سپلِمٮ۪نٛٹ وَنان۔ بِلکُل۔ تۄہہِ ووٚنوٕ پانَے یَتھ زمانَس منٛز تۄہہِ یہِ دَب کَرٕنۍ ہیٚچھمٕژ چھےٚ، غُربت ٲس۔ سُہ زمانہٕ چھُ سُہ زمانہٕ ییٚمہِ ساتَن کٲشُر اکھ سُہ اوس بَتہٕ پھَلہِ باپَتھ کران پھیٛاہ پھیٛاہ۔ پھیٛاہ، بِلکُل۔ پہلوانَس یہِ غذا گژھِ ہے آسُن، تُہۍ کِتھ کٔنٮ۪تھ ٲسِو پَنُن پان تھاوان مینٹین کٔرِتھ؟ اگر ژٕ وٕنکٮ۪ن تہِ وٕچھکھ، بہٕ چھُس وٕنکٮ۪ن کھٮ۪وان اَصٕل پٲٹھۍ۔ اگر ژٕ وٕچھکھ بَتہٕ کھٮ۪وان میون، ژٕ دَپَکھ، ہے، یہِ پہلوان چھُ، یُس لۄکُٹ بَچہٕ آسہِ، یُتُے چھُس بہٕ وَنان۔ وٕنہِ چھُنہ گژھان عام تکلیٖف۔ اِمپاٹنٹ کَتھ۔ تکلیٖف چھُنہ گژھان کُنہِ ساتہٕ پریشر۔ اہن حظ۔ عام کَتھ چھِ، ہے، پریشر ہا پریشر۔ مےٚ چھُنہٕ عمرِ منٛز گوٚمُت پریشر کِہیٖنۍ۔ اللہ تعالیٰ تھٲینو سلامت۔ پَتہٕ چھُ وَنان مےٚ ڈاکٹر، مےٚ دوٚپُس، یہِ پریشر کَتھ سۭتۍ گژھِ؟ دوٚپُن، یُس بَتہٕ کھیٚیہِ زیادٕ، تٔمِس گژھِ زیادٕ پریشر۔ ژےٚ چھُے نہٕ کھیوٚمُت زٕہٕے بَتہٕ، بہٕ چھُس کھٮ۪وان وٕنکٮ۪ن، اگر وٕچھکھ، ژےٚ بیٚہی نہٕ یوٗت، بہٕ چھُس کھٮ۪وان معموٗلی بَتہٕ۔ وٕچھ سا، تَمہِ ساتہٕ کَمہِ، وٕنکٮ۪ن چھُس بہٕ وٕچھان چشمو سۭتۍ، ییٚکیٛاہ ییٚتہِ چھِنہٕ کۭژاہ نفرٕے۔ اہن حظ۔ ژٕ وٕچھ صحت کیُتھ چھُ اور چھُ۔ تَمہِ ساتہٕ ٲس سۄ غُربت، سُہ کَتھ کَرِ ہا دَب دَب؟ اَدٕ کَرِ ہا دَب دَب، کانٛہہ اوس کھال کانٛہہ آسان کَم زیادٕ گُزارٕ بنٛد، یِہوٚے اوس بَتہٕ میوٚنٛڈا کھٮ۪وان کھٮ۪وان، تٔتۍ اوس یِمَے ژۄچہِ کھٮ۪وان، توٚمُل کھٮ۪وان، پھلٲنۍ چیٖز کھٮ۪وان۔ کٕہٕنۍ اوس نہٕ بوزان۔ أکیٛاہ وٕنکٮ۪ن چھِ کٔشیٖرِ منٛز تِم، بہٕ چھُسَے وَنان، اگر رۄبَن یہِ اوس سونٛتھ تام بہٕ زِندٕ روٗدُس، اگر یِم تُہۍ کٔرِو اَتھ منٛز مدد، گورمنٹَس چھُ اَکھ مدد کَرٕنۍ یِمَن ہر کُنہِ چیٖز۔ پَتہٕ ہاوَے ژےٚ بہٕ، أکِس ہفتَس دِیِو مےٚ، بہٕ نۄمَن کَرٕ بہٕ ٹرٛاے۔ اچھا، تُہُنٛد وَنُن چھُ، بہٕ ہیٚچھناوَکھ وٕنکیٚس تہِ لُکھ۔ پَتہٕ دَپَے ژےٚ بہٕ، سُہ اَنُن سا نیٚبرٕ اَکھ پہلوان یا زٕ پہلوان یا ژور۔ یِمَن ہسا کَرو أسۍ ٹرٛاے، یِمَن کَرو أسۍ ٹرٛاے۔ ژٕ وٕچھ بہٕ اِنشاء اللہ خۄدایَس، مگر چٲنۍ شان روزِ ہا ییٚتہِ کٔشیٖرِ منٛز۔ اِنشاء۔ 100 وٲنٛسہِ ہٕنٛدۍ چھِ یِم، اللہ تعالیٰ تھٲینَکھ سلامت۔ تہٕ ییٚمہِ کہِ وقتہٕ تہِ چھِ یِم وَنان، یہِ بہٕ ہسا چھُس وٕنہِ تَتھ تَڑَس منٛز زِ بہٕ ہٮ۪کَن کٔشیٖرِ ہُنٛد نوجوان ہیٚچھنٲیِتھ سۄ کُشتی، یۄس کُشتی وۄنۍ کٔشیٖرِ منٛز چھَنہٕ کینٛہہ، بلکہِ ہریانہ ہَس منٛز چھُ اَمیُک زیادٕ چلان، نیٚبرِمٮ۪ن یِمَن سٹیٹَن منٛز چھِ یِم گِنٛدان، بٔڑۍ بٔڑۍ کُشتی باز چھِ۔ سٲنۍ کٔشیٖرِ پٮ۪ٹھ تہِ ہسا گژھِ گژھُن کانٛہہ کُشتی باز، یِہِنٛدِ ذٔریعہٕ ٹرین گٔژھِتھ، یُس زَن کٔشیٖرِ ہُنٛد ناو آز تہِ ہیٚکہِ روشن کٔرِتھ۔ یہِ کُشتی یۄس اوٚتانٮ۪تھ تۄہہِ ووٚنوُ زِ یہِ چھِ آسان کرتب، یہِ چھُ ٹیکٹ آسان۔ کٲشِرۍ پٲٹھۍ چھِ أسۍ وَنان، ۂٹ گٔژھِنۍ، مٔٹ مہٕ گٔژھِنۍ۔ بِلکُل۔ تُہۍ چھِو زٲیِل۔ تُہۍ ٲسوٕ برٛونٛہہ پٮ۪ٹھَے یِتھی زٲیِل؟ تہٕ اَتھ پٮ۪ٹھ ما ٲسِو کانٛہہ ٹَسَن تۄہہِ یِم کَران؟ یُس یہِ کٔرۍ ہُہ موٚٹ، أمِس چھُ، اگر أمۍ پرٛٮ۪کٹِس آسہِ کٔرمٕژ، أمِس چھُ نَتہٕ کھسان پھرٛٮ۪کھ۔ ہا، یہِ ٲسۍ أسۍ دوٚپ، سُہ پٮ۪وان درٛۄپھ کٔرِتھ ؤسۍ۔ کُس؟ یُس نہٕ زیادٕ وزن آسہِ۔ أکیٛاہ مےٚ چھِ کٔرمٕژ وٕنیُک تام، مےٚ کٔرۍ، یہِ چھو تۄہہِ یہِ وٲلڈ کہِ یَتھ چھِ وَنان یَپٲرۍ اَکھ گام، تَتھ چھِ وَنان لٔرٕ۔ تِمَن اوس اَکھ مٔنی سلام اللہ کیٛاہ اوس تَمہِ ساتہٕ؟ مٔنِسٹر اوس نا سُہ۔ أمۍ سٕے اوس باپٲتھٕے، أمۍ کوٚر چیلنج۔ ییٚتہِ چھِنہٕ حظ، أمۍ کوٚر چیلنج، بہٕ ہسا کَرٕ اِسمال وانپوٗرِس سۭتۍ کُشتی۔ مگر ثناء اللہ ڈار، یہِ چھُس نہٕ مانان کینٛہہ۔ أمۍ دوٚپ، نہ، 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 أمِس سۭتۍ نہ کَرَکھ، نہ دِمَے بہٕ کَرنہٕ۔ أمۍ مون نہٕ کِہیٖنۍ تہٕ مۄخصر۔ ہُہ تہِ اوس ییٚتہِ، نِیہِ، تَتہِ اوس آسان، تَتھ اوس آسان سُلطان صٲبُن۔ اَتہِ ٲس آسان کُشتی، بَس یہِ آو۔ ییٚلہِ یہِ آو، أسۍ چھِ دۄشوَے بارٕنۍ، سُہ موٗد یِہُسٕے رٮ۪تھ ڈۄڈ رٮ۪تھ گوٚو۔ کیٛاہ سا؟ أمۍ دوٚپ، یہِ آو مےٚ پَنُن بوے، دوٚپُن، "ہے کاکا، یہِ نا تیز گژھکھ۔" مےٚ دوٚپُس، "کیٛازِ؟" دوٚپُن، "ژٕ مان میون، بہٕ کَرَے أمِس سۭتۍ دَب۔" دَپان، "أمِس چھُنہٕ کٕہٕنۍ پوشان، کٔمۍ أمِس تہِ؟" مےٚ دوٚپُس، "وۄنۍ؟" مےٚ دوٚپُس، "ہے چلو، کر ژٕے۔" دوٚپُس، "آ۔" أمۍ کٔڑۍ پَلو وَلو، وۄنۍ چھُ أمِس کَچھِ لاگُن۔ أمۍ لوگ یہِ کَچھِ، یہِ چھُ نوٚمُت سارنٕے پَتہ۔ ییٚلہِ أمۍ کَچھِ لوگ، بَس ہُہ آو کُس؟ ہُہ پہلوان۔ "ہے، ژےٚ کیٛاہ لوگُتھ کَچھا وَچھا ہُہ یہِ؟" دوٚپنَس، "ہے، یہِ چھُے مےٚ اِسمال پہلوان زیُٹھ بوے، گۄڈٕ کَرٕ بہٕ، پَتہٕ کَر ژٕ۔" دوٚپنَس، "ہے، مےٚ چھُے چانہِ کھۄتہٕ یہِ یزار ڈوٗر بٔڑ، کَمرَس چھُ مو گٔنٛڈِتھ۔ أمِس سۭتۍ کَرے نہٕ بہٕ کینٛہہ، اگر کَرٕنۍ چھے، کَر سا ژٕے۔" یِم چھِ لڑاکوٗ سَکھ، اَتھ وَنان لٔرٕ۔ ییٚتیُک یہِ چھُ لڑاکوٗ سَکھ۔ مےٚ دوٚپُس، "ہسا چلو۔" مےٚ دوٚپ أمِس بٲیِس، "ژھٕن سا پَلو۔" کوٚر وۄنۍ چکرا وکرا کوٚر تہٕ اورٕ یورٕ کوٚر تہٕ وۄنۍ دَب کٔر۔ وۄنۍ چھُس دَپان، خۄدایا، مےٚ دیٖزِ معٲفی۔ ییٚلہِ مےٚ یہِ اورٕ وول،